اگر مُقتدیَس سُہ سورہ شریٖفہ یاد آسہِ نہٕ کینٛہہ، پٔتمہِ جُمعہ کوٚر مےٚ عرض، اگر امام صٲبَس وضوٗ پھُٹ، خۄدا تعالیٰ بچٲوِن، کٲنٛسہِ امام صٲبَس گژھِ نہٕ وضوٗ پھُٹُن کینٛہہ۔ کیٛازِ؟ دوٚیمہِ دۄہ دَپنَس، امام صٲب، بیٚیہِ کُنہِ جایہِ ژھانٛڈ جاے، ژےٚ چھُے نہٕ وضوٗوٕے دَران۔ حالانکہ بِچارَس اَکہِ پھِرِ گٔیَس غلطی، تَوَے چھُس بہٕ دُعایہِ خٲر تہِ کران۔ امام چھُ مظلوٗم طبقہٕ۔ امامس سۭتۍ لُکھ کیٛاہ چھِ معاملہٕ کران، سُہ وٕچھزیو، سُہ چھُو تۄہہِ تہِ پتہ حض۔ اگر وۄنۍ أمِس یہِ سورہ شریٖفہ اوس نہٕ یاد کینٛہہ، تٔمۍ زن اوس سورہ مزملٕچ تلاوت کٔرمٕژ، ییٚمِس چھُنہٕ سورہ مزمل یاد کینٛہہ، پرواے چھُنہٕ کِہیٖنۍ، یہِ پرِ انا اعطینا، الکوثر، قل هو الله احد، انا، یا یِتھے پٲٹھۍ قل هو الله احد، کانٛہہ تہِ سورہ شریٖفہ یُس أمِس یاد آسہِ۔ ضروٗری چھُنہٕ أمِس چھُ یِہوٚے سورہ شریٖفہ پَرُن۔ ترٛےٚ آیژٕ پَرِ أمہِ سورہ فاتحہ پَتہٕ، نماز مکمل ہے۔ یِتھ پٲٹھۍ بہٕ چھُس عام طور پر جُمعہس منٛز واریاہ اختصار کران۔ یہِ اختصار تہِ چھُ دراصل حکمتس پٮ۪ٹھ مبنی۔ یعنی عام حالاتن منٛز چھُ امامس تہِ مختصر نماز پرناوٕنۍ، مختصر دعا منٛگُن، جمعہ خطبہٕ تہِ مختصر، یہِ چھُ زیادٕ پسندیدہ چیٖز یِوان ماننہٕ۔ وۄنۍ اگر نہٕ أمِس یہِ سورہ شریٖفہ یاد آسہِ، یہِ ہیٚکہِ کُنہِ تہِ جایہِ سورہ فاتحہ پتہٕ پٔرِتھ۔ أتھۍ سۭتۍ چھُ بیٛاکھ اکھ سوال، اگر یہِ پیشنٕچ نماز آسہِ یا دِگرٕچ نماز آسہِ، امامس پھُٹ وضوٗ، یہِ درٛاو، أمۍ کھول میون عٲدِل باے برٛونٛہہ کُن، أمِس چھا پتہ امام صٲبن کیٛاہ کوٚر؟ صلاة النہار اجمعا، دۄہلِچ نماز چھو ژھۄپہٕ کٔرِتھ، یہِ کیٛاہ پرِ؟ اگر عادل صٲبس چھِ پتہ سورہ فاتحہ پرنہٕ پتے چھُ أمِس وضوٗ پھُٹمُت، انداز چھُ گژھان۔ امہِ پتہٕ پرِ یہِ انا اعطینا، قل هو الله، کانٛہہ تہِ سورہ شریٖفہ ہیٚکہِ پٔرِتھ سِرّی نمازِ منٛز۔ اگر یِمن باسہِ نہ سورہ فاتحہ چھُنہٕ مکمل آمُت پرنہٕ کینٛہہ، کوئی فرق نہیں پڑے گا، یہِ پرِ سورہ فاتحہ نَیہِ سر، انا اعطینا، قل هو الله۔ یِتھ پٲٹھۍ کُنہِ جایہِ چھُ پایلٹ بدلان، انداز چھُ چلاونُک اندازٕے الگٕے آسان، یا ڈرائیور چھُ وۄستہٕ چھُ بدلان۔ تَنہٕ ٲس امام صٲبٕنۍ آواز، وۄنۍ آو تَسٕنٛدِ جایہِ عادل صٲبٕنۍ آواز۔ یہِ کیٛاہ دٔلیٖل گوٚو؟ اگر برونٛٹھے آسہِ مسلہٕ معلوٗم، تیٚلہِ چھُ سمجھُن واریاہ آسان۔ أتھۍ سۭتۍ بیٛاکھ اکھ مسلہٕ۔ اگر سُہ شخص ہیوٚک نہٕ نیٖرِتھ کینٛہہ، پاور گوٚو اچانک، یہِ کپٲرۍ نیرِ؟ برٛکھ تہِ دیُن چھُس نہٕ جٲیز کینٛہہ، ٹھِل تہِ چھُس نہٕ کٲنٛسہِ دیُن جٲیز کِہیٖنۍ۔ یا گیر آسہِ تیوٗت، ہجومِ مومنین، گیر آسہِ، یہِ کیٛاہ کرِ؟ اگر یہِ شخص ہیٚکہِ نہٕ نیٖرتھٕے کِہیٖنۍ وضوٗ خٲطرٕ، امامس پھُٹ وضوٗ، أمۍ دِژ زیٖر عادل صٲبس، عادل صٲب کھوٚت برونٛہہ کنہِ، نیرنس چھُنہٕ گُنجٲیشٕے کِہیٖنۍ، یہِ کیٛاہ کرِ امام صٲب؟ یہِ بیٚہہِ اتی پتھر حض، یہِ بیٚہہِ بالکل پتھر حض۔ یا اگر مقتدیس منٛز کٲنٛسہِ وضوٗ پھُٹ، نیرنس آسہِ گُنجٲیش، نیرُن چھُ ضروٗری۔ اور اتھ سلسلس منٛز چھُ جاے دِنۍ۔ تھوڑا چھُ انسان یی کران، بیٛاکھ انسان چھُ یی کران، ترٛیٚیِمِس منٛز چھُ جاے نیران۔ تُہۍ ٲسِو وٕچھان، واریاہن مجلسن منٛز چھُ لُکھ زنٛگہٕ وہرٲوِتھ یا یِتھ پٲٹھۍ بیٚہوان، حالانکہ گُنجٲیش چھُ، بیٛاکھ شخص یِوان، تَس چھُنہٕ آسان اندر بیٚہنَس گُنجٲیشٕے کینٛہہ۔ اَسہِ آو وننہٕ، ییٚلہِ تۄہہِ مجلسن منٛز یِیو وننہٕ، جایہِ ہٕنٛز ٲسۍزیو کُشادگی کران، فافسحوا، یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ ٲسۍزیو جایہِ ہٕنٛز کُشادگی تھاوان۔ یہِ چھُ تمام مجلسن ہُنٛد تہِ یِہوٚے حُکم اور یہِ چھُ مسجد شریفس منٛز تہِ یِہوٚے حُکم۔ اگر وۄنۍ مقتدیس آسہِ نیرنٕچ گُنجٲیش تہِ، مقتدی بیٚہہِ جناب أتی پتھرس، یہِ ہیٚکہِ نہٕ اقتدا کٔرِتھ کینٛہہ۔ یہِ مسلہٕ چھُ بڑٕ اہم۔